بن ولیدن ییٚلہِ لٲج لڑٲے کرٕنۍ یمامس منٛز، 300 میٖل دوٗر مدینہ طیبہ پٮ۪ٹھ، اتہِ ییٚلہِ واریاہ گٔے شہیٖد، أمِس باسیو اَسہِ تہِ ہیوٚت ہارُن، اَسہِ تہِ ہیوٚت۔ أمۍ دِژ کرٛٮ۪کھ، یہِ لیکھان ابن کثیر صٲبٕے، أمۍ دِژ کرٛٮ۪کھ، نعرۂ تکبیر۔ کٔمۍ؟ خالد بن۔ أمۍ دِژ نعرۂ تکبیر۔ اتھ کیٛاہ چھُ واپس دِوان جواب؟ اللہ اکبر۔ اورٕ گوٚو اللہ اکبر، صحابو دِژ اللہ اکبر۔ یِم ہورٕ چھِنہ، یِمو تہِ دِژ کرٛٮ۪کھ نعرۂ تکبیر، اللہ اکبر۔ خالد بن ولید دپان، مےٚ پیٚیہِ دستہِ مبارکہٕ منٛز تلوارٕے ؤسۍ۔ مےٚ دوٚپ، خۄدایا، مُسلمان چھا أسۍ کِنہٕ مُسلمان چھِ ہم؟ تۄہہِ چھا فِکرِ تران؟ یورٕ گوٚو نعرۂ تکبیر اللہ، ہورٕ تہِ گوٚو نعرۂ تکبیر اللہ۔ دپان خالد بن ولید، بہٕ گوس حٲران، مےٚ دوٚپ، خۄدایا، مُسلمان چھا أسۍ کِنہٕ مُسلمان چھِ ہم؟ خالد بن ولیدن دِژ بیٛاکھ کرٛٮ۪کھ، یا فتح محمد رسول اللہ، یا محمد نصر اللہ، یا محمد، یا محمد نصر اللہ، یعنی محمد سُنٛد ناو آے۔ ہورٕ گٔے نہٕ محمدس متعلق کلام کینٛہہ۔ ثٲبت گوٚو محمد سُنٛد ناو ہٮ۪نہٕ وولٕے چھُ مُسلمان۔ کُلا اکھ اوس، اتھ پٮ۪ٹھ آو کوتُر، أمۍ ترٛٲو ٹھوٗل۔ ہُم ییٚلہِ اوٚتَن وٲتۍ، ابو بکر صدیق رضی اللہ تعالیٰ چھُ کھۄر وٕچھان کٲفرن ہٕنٛدۍ غارس نیٚبرٕ کنہِ تہِ۔ یا سا مت حض یِمے وٲتۍ نزدیٖک، حضوٗرو دوٚپُکھ، لا تحزن، لا تحزن، لا مہ بر غم، ان اللہ معنا، خۄدا چھُ اَسہِ، خۄدا چھُ اَسہِ سۭتۍ، خۄدا چھُ اَسہِ۔ یورٕ کوٚرُکھ اِشارٕ پہاڑس، یورٕ کوٚرُکھ اِشارٕ غارس۔ یہِ کُس تہِ لیکھان؟ یہِ لیکھان جمعیت اہل حدیث مانن وٲلۍ تہِ، ابن کثیر صٲب تہِ۔ دپان یورٕ کوٚرُکھ اِشارٕ پہاڑس، اورٕ چھُکھ بوٚڑ بارٕ سمندر اکھ ناو لٔگِتھ۔ دوٚپُکھ، اگر یِم یورٕ یِن، أسۍ نیرو یور۔ بِہِتھ کتھ منٛز؟ اہن حض، یہِ کیٛاہ، یہِ چھُنہٕ فِکرِ تران، اِنسانس چھِ گژھان حٲرانگی۔ تیٚلہِ کیٛاہ غارس منٛز ضروٗرت بِہُن؟ تیٚلہِ کیٛاہ غارس منٛز پناہ نیُن؟ اگر ابوبکر صدیق سۭتۍ درٛاے، أنٛدۍ أنٛدۍ چھُ کرٛیڈ اَڑاوان، أنٛدۍ أنٛدۍ چھُ کاران۔ حضور کائنات صلی اللہ علیہ وسلم درٛاے، یاسین والقرآن الحکیم، انک لمن المرسلین۔ حضرت علی المرتضیٰ ژھٲیِکھ پننہِ بسترِ مبارکس پٮ۪ٹھ، پانہٕ درٛاے کٲفرن برٛونٛٹھ کِنۍ۔ یِمو وُچھ نہٕ کٲنٛسے کینٛہہ۔ یہِ کیٛاہ ماجرا؟ یہِ کیٛاہ دٔلیٖلا؟ بہرحال، ہر کُنہِ مثال چھِ آسان پٔتۍ کِنۍ مثل اکھ۔ مثال چھِ یِوان اَمہِ موٗجوٗب دِونہٕ، تُہۍ چھِو پٔرۍمٕتۍ لیکھمٕتۍ، مےٚ چھِ ییٚتٮ۪ن پٔرۍمٕتۍ لیکھمٕتۍ بٔڑۍ یِم آفیسر تہِ چھِ روٗدۍمٕتۍ۔ مثال، اَتھ چھُ آسان لیکھِتھ بۄنہٕ کَنہِ ایگزامپل، پَتہٕ چھُ سُہ آسان حل رژھا کٔرِتھ۔ پَتہٕ ییٚلہِ حل کٔرِتھ چھُ آسان، اَمہِ سۭتۍ چھُ اِنسانَس دِوان فہم یہِ أمِس سٹوڈنٹس کہِ ژےٚ چھِ اَمے آیہِ سوال کَرٕنۍ۔ یِہوٚے ایگزامپل، یِہوٚے مثال چھِ یِوان اَمہِ موٗجوٗب دِنہٕ تاکہِ أمِس گژھِ سوال حل، تاکہِ أمِس گژھِ مثل حل۔ تہٕ بہرحال، ابو بکر صدیق رضی اللہ تعالیٰ عنہ، ابو بکر صدیق ییٚلہِ حضوٗرو نیوٗ ییٚمہِ دُنیا تشریف اشرف، اَمہِ پتہٕ ووٚتھ صحابن درمیان اختلاف۔ اختلاف گوٚو نہٕ، مگر کینٛہہ گٔے کھڑا۔ شفیعتہ بنی اسدس، سعدس اندر گٔے صحابہٕ جمع، انصار صحابہٕ۔ پتہٕ گوٚو یِمو منٛز سعد بن عبادہ رضی اللہ تعالیٰ عنہ، یہِ گوٚو کھڑا۔ دوٚپُن، ہے خلیفہٕ بننُک حق چھُ انصارن۔ کمن؟ انصارن۔ انصار کم گٔے؟ یِم مدینٕکۍ صحابہٕ۔ مہاجر کم گٔے؟ یِمو مکہٕ پٮ۪ٹھ پنٕنۍ گرٕ ترٛٲے، تِم وٲتۍ مدینہ طیبہس پٮ۪ٹھ۔ یِم چھِ مہاجرین۔ یِمو پناہ دیُت مہاجرینن، تِم چھِ انصار۔ تِم چھِ مدینہ طیبہٕکۍ۔ انصار گٔے کھڑا۔ سعد بن عبیدہ گوٚو کھڑا۔ دوٚپُن، ہے، خلافتٕچ حقدار چھِ انصار صحابہٕ۔ تُہۍ بنٲیِو انصار صحابہ منٛز، تُہۍ بنٲیِو مدینہ طیبہ کیو صحابو منٛز کانٛہہ خلیفہ حضورس پتہٕ۔ کٔرۍ یِمو فضٲیِل پیش۔ وٕچھِو صحابو، تۄہہِ ٲسِو نہٕ مکہ کیو مہاجرو، تۄہہِ ٲسِو نہٕ گرٕ تہِ سۭتۍ، عیال تہِ سۭتۍ، پونٛسہٕ تہِ نہٕ کِہیٖنۍ، کٕہٕنۍ چیٖز اوسوٕ نہٕ، مگر اَسہِ کوٚروٕ تۄہہِ پرٛووایڈ پرٛٮ۪تھ کانٛہہ چیٖز، أسۍ کٔرِوٕ تۄہہِ فیسلٹیٹ، اَسہِ دِژوٕ پرٛٮ۪تھ کانٛہہ فیسلٹیٖز۔ کٲنٛسہِ انصار صحابس آسہٕ زٕ گرٕ واجنہِ، تٔمۍ دیُت أکِس طلاق، بیٚیِس صحابس سۭتۍ دوٚپنس، مہاجر صحابس سۭتۍ کر نکاح۔ کٲنٛسہِ ٲسۍ زٕ باغ، أمۍ کوٚر اکھ باغ وقف مہاجر صحابس خٲطرٕ۔ کٲنٛسہِ اوس زٕ مکان، أمۍ کوٚر وقف اکھ مکان مہاجر صحابس خٲطرٕ۔ ہر کُنہِ لحاظہٕ کٔرِو تُہۍ اَسہِ فیسلٹیٹ، اَسہِ دِژ تۄہہِ ہر کانٛہہ سہوٗلیت۔ لہذا حضوٗرس پتہٕ اگر انتخاب خلافتٕچ گژھِ گژھُن، سُہ چھُ حق تھاوان زیادٕ کم انصار صحابہٕ۔ امہِ پتہٕ ؤتھۍ فاروق اعظم رضی اللہ تعالیٰ عنہ۔ أمۍ کٔرۍ انصارن ہٕنٛدۍ مناقب تہِ ؤنۍ، انصارن ہٕنٛدۍ فضٲیِل تہِ ؤنۍ أمۍ، مہاجرن ہٕنٛدۍ فضٲیِل تہِ۔ أمۍ کوٚر بیلنسڈ یہِ، دوٚپُن مہاجرن تہِ چھِ پنٕنۍ فضٲیِل، انصارن تہِ چھِ پنٕنۍ، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ شک شُبہ کینٛہہ۔ مگر ابو بکر صدیق رضی اللہ تعالیٰ ؤتھۍ، أمۍ کوٚر، بہٕ ہسا کر عرض، حضوٗر ہسا کٔر وصیت اکھ یۄس مےٚ پتہ چھِ، لأئمة من قریش، امام ہسا گژھِ بنُن، خلیفہ ہسا گژھِ بنُن کمو منٛز؟ قریشو منٛز۔ کمو منٛز؟ قریشو منٛز اوس وۄنۍ حضرت ابو عبیدہ، قریشو منٛز اوس حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ، حضرت عبدالرحمن بن عوف، بے شمار صحابہ ٲسۍ قریشو منٛز۔ مگر ابو بکر صدیقو کوٚر تجویز، بہٕ ہسا چھُس تجویز دِوان حضوٗر سٕنٛدِ وصیت مطابق، بہٕ ہسا چھُس کران پننہِ طرفہٕ منتخب، یعنی بہٕ چھُس کران فی الحال انتخاب، پتہٕ کُس کیٛاہ کرِ، وشاورہم، سورہ شوریٰ ہس منٛز، پتہٕ کیٛاہ گژھِ مشاورت۔ پانے نہٕ کینٛہہ، یہِ عربس منٛز وٕنکٮ۪ن چھُ، مول مرِ تہٕ نیٚچوٗ بنان بادشاہ، سُہ اکھ گُزران تہٕ نیٚچوٗ بنان، ایسا نہیں ہے۔ یہ دور صحابہ کا طریقہ نہیں ہے۔ مشاورت باضٲبطہٕ پٲٹھۍ، ییٚمِس کرن لُکھ سلیکٹ، سُے چھُ۔ تہٕ بہرحال، امہِ پتہٕ کیٛاہ کوٚرُکھ؟ یِمو دوٚپ، ابو عبیدہ رضی اللہ تعالیٰ عنہ، بیٚیہِ چھُسن بہٕ چوٗز کران فاروق اعظم رضی اللہ تعالیٰ عنہ ؤتھۍ۔ فاروق اعظمو تُج ؤلۍ ؤلۍ پنُن دستِ مبارک۔ یِمو کوٚر ابو بکر صدیق رضی اللہ تعالیٰ سٕنٛدِس دستِ مبارکس پٮ۪ٹھ بیعت۔ دوٚپُکھ، أسۍ حظ چھِ تُہنٛدِس دستِ مبارکس پٮ۪ٹھ بیعت کران۔ ابو بکر صدیق کس کران چوٗز؟ فاروق اعظمس۔ فاروق کیٛاہ؟ گوٚو، یورٕ چھُ ابو بکر صدیق کران انتخاب فاروق اعظم۔ فاروق اعظم چھُ اورٕ دپان، نہ بہٕ نہٕ ژٕ۔ أسۍ کرو پانے وۄنۍ طریٖقہٕ۔ اَسہِ کیٛاہ عادت؟ أسۍ دپان بہٕ، ژٕ نہٕ کینٛہہ۔ أسۍ دپان بہٕ، ژٕ نہٕ کینٛہہ۔ سیٲسی فیٖلڈ ٲسِن، دیٖنی فیٖلڈ ٲسِن، سمٲجی فیٖلڈ ٲسِن، اقتصٲدی فیٖلڈ ٲسِن، گھریلو فیٖلڈ ٲسِن، یُس تہِ سوسایٹی فیٖلڈ ٲسِن، یُس فیٖلڈ تہِ آسہِ، تتھ منٛز چھِ أسۍ دپان بہٕ، ژٕ نہٕ کینٛہہ۔ صحابہٕ ہُنٛد طریٖقہٕ کیٛاہ چھُ؟ ژٕ۔ امہِ پتہٕ کٔرٕکھ بیعت۔ مگر سعد بن عبیدہ، بہٕ حظ فرماوُن، ابو عبیدہ بن صامت رضی اللہ تعالیٰ عنہ، یُس انصار صحابہٕ اوس، یہِ مشاورت دِژ کہِ اگر خلیفہ گژھِ بنُن، سُہ گژھِ کٕمو منٛز بنُن؟ انصارو منٛز۔ أمۍ کٔر نہٕ بیعت کینٛہہ۔ صحابہٕ کٔر ساروے بیعت، مگر أمۍ کٔر نہٕ۔ مگر یہِ درٛاو نہٕ بٲغی تہِ کینٛہہ۔ یہِ درٛاو نہٕ۔ یہِ چھُ سُہ صحابہٕ، ییٚمۍ مدینہ طیبہ پٮ۪ٹھ پتہٕ تشریف اشرف نیوٗ مُلکہِ شامس منٛز، زندگی کٔرٕن تٔتھۍ بسر، بیعت تہِ کٔرٕن نہٕ کینٛہہ، مُخٲلف تہِ گوٚو نہٕ کینٛہہ، فتنہٕ تہِ تُلُن نہٕ کینٛہہ۔ تہٕ بہرحال، ابو بکر صدیق رضی اللہ تعالیٰ عنہ ییٚلہِ خلافت رٔٹ، ییٚلہِ خلافت رٹنہٕ پتہٕ گٔے تِم چیٖز کھڑا۔ حضوٗرن نیوٗ ییٚمہِ دُنیا تشریف، یورٕ گٔے اکھ جماعتہ کھڑا۔ أکۍ دوٚپ بٕے پیغمبر، بیٚیہِ دوٚپ بٕے پیغمبر، بیٚیہِ دوٚپ بٕے پیغمبر۔ اتہِ ؤتھۍ واریاہ، أسۍ تہِ چھِ پیغمبر۔ واریاہ ؤتھۍ اَتھ۔ وۄنۍ اوس یہِ اَتھ خطرناک اَتھ سۭتۍ لڑٲے کَرٕنۍ۔ أڑۍ ؤتھۍ دوٚپُکھ، اوٚتانۍ ٲسۍ أسۍ دِوان پَران نٮ۪ماز، أسۍ پَروٕے نہٕ۔ أسۍ ٲسۍ دِوان زکوٰۃ، أسۍ دِموٕے نہٕ۔ گٔے مرتد۔ حضوٗرن نیوٗ تشریف، مرتد گٔے بے شمار، بے شمار گٔے مرتد۔ یِمن خلاف یُس لڑٲے کرنہِ درٛاو، سُہ درٛاو سیدنا ابو بکر۔ دوٚپُن، دیٖنِ نبی چھُ کرُن برابر، بیلنسڈ کھڑا، زکوٰۃ نہ دِنہٕ وول صحابہ میں نہیں ہو سکتا ہے۔ صحابہ چھُ، ییٚمِس آسوٗدٕ حال چھُ، تٔمِس چھُ زکوٰۃ دیُن کُنہِ تہِ حالتس منٛز۔ یِمن خلاف یمامس منٛز بٔڑ بارٕ لڑٲے یۄس گٔے، یتھ جنگِ یمامہ چھِ ونان، أمِس خلاف یۄس لڑٲے کرنہِ آو، ییٚمۍ اعلان کوٚر، بہٕ چھُس نبی، أمِس خلاف آو سوزنہٕ عبداللہ بن زبیر، تٔمۍ تہِ کھیٚیہِ شِکس۔ أمِس خلاف آو سوزنہٕ حضرت جعفر، أمۍ تہِ کھیٚیہِ شِکس۔ بیٚیہِ تہِ صحابہ آیہِ سوزنہٕ، یِمو تہِ کھیٚیہِ، یِمو کھیٚیہِ شِکس۔ واریاہ صحابہ گٔے شہیٖد۔ اَمہِ پتہٕ کوٚر چوٗز ابو بکر صدیق رضی اللہ تعالیٰ عنہ خالد بن ولید۔ کُس کوٚرُکھ انتخاب؟ خالد بن ولید رضی اللہ تعالیٰ۔ کُس خالد بن ولید؟ ییٚمۍ غزوہ احدس منٛز، غزوہ احدس منٛز ییٚمۍ سٕنٛدِس باعثس پٮ۪ٹھ دندانہِ مبارک شہید گٔے، مگر کٔنۍ لاین وول اوس ابن قیمہ۔ أمی لٲگۍ کٔنۍ، دندانہِ مبارک گٔے شہید حضور صلی اللہ علیہ وسلمس۔ مگر یۄس یہِ اکھ کیفیت بنے، یہِ اکھ یہِ سینیرسٹو بنیو، یہِ اکھ ماحول کریٹ گوٚو، یہِ ماحول کریٹ کرن وول اوس خالد بن ولید۔ خالد بن ولید، خالد بن ولید ییٚلہِ حملہٕ کٔرِتھ آو 100 نفر ہٮ۪تھ غزوہ احد کِس موقعس پٮ۪ٹھ، یِم درے خیبرس پٮ۪ٹھ ٲسۍ تھٲمٕتۍ حضوٗرو 40 صحابہٕ، یِمن گوٚو نظر دِتھ، دوٚپُکھ، ہو، صحابے چھِ مالِ غنیمت وٹان، وۄنۍ ژٔلۍ کٲفر، وۄنۍ چھُنہٕ اَسہِ پرواے۔ یِم تہِ ؤتھۍ۔ سعد ابی وقاص، یِم ؤتھِکھ، دوٚپُکھ، ہے، مسا ترٛٲیِو، یِم ترٛٲیتو یہِ۔ اَسہِ چھُ حضوٗرو دوٚپمُت، اگر أسۍ نعوذ باللہ من ذالک جانور کھیٚین، تِکہٕ تِکہٕ ماز تہِ، مگر تُہۍ ترٛٲیزیو نہٕ یہِ جگہ، مہ ترٛٲیِو، مہ ترٛٲیِو۔ یِمو مون نہٕ کِہیٖنۍ۔ اَکھ گٔے یِم صحابہٕ تہِ شہیٖد، بیٚیہِ یِم حضوٗرس نِش ٲسۍ صحابہٕ، تِمو منٛز گٔے جلیل القدر 70 صحابہٕ شہیٖد تہِ۔ یِم اتھ منٛز وۄنۍ أنٛدۍ أنٛدۍ پروان بٔنِتھ روٗدۍ۔ حضرت، حالانکہ خطاب چھُ عثمان غنیَس تہِ، عشرہ مبشرہ چھُ خطاب کٔمِس؟ عثمان غنیَس تہِ۔ بدری صحابو منٛز چھُ عثمان غنی تہِ، مگر نہ اوس بدرس منٛزٕے شٲمِل عثمان غنی، تیٚلہِ تہِ خطاب بدری صحابہٕ۔ ییٚلہِ احدس منٛز ییٚلہِ حملہٕ گوٚو، عثمان غنی ژوٚل، 1400 صحابہٕ ژٔلۍ۔ کۭتیاہ؟ 1400 صحابہ کبار رضوان اللہ تعالیٰ علیہم اجمعین ژٔلۍ۔ روایتن منٛز آمُت 14 یا 10 صحابہٕ روٗدۍ 1400 منٛز۔ یِمنٕے پیوٚو ناو عشرہ مبشرہ۔ عثمان غنی نہٕ یِمو منٛز تیٚلہِ تہِ شٲمِل کینٛہہ، مگر یوٗت وٕچھِو تُہۍ عظمت عثمان، تیٚلہِ تہِ عشرہ مبشرن منٛز شٲمِل۔ یِمن جنتٕچ بشارت دُنیاہس منٛز۔ میانیو دوستو بزرگو، امہِ پتہٕ ییٚلہِ درٛاے خالد بن ولیدن، ییٚلہِ لٲج لڑٲے کرٕنۍ یمامس منٛز، 300 میٖل دوٗر مدینہ طیبہ پٮ۪ٹھ، اتہِ ییٚلہِ واریاہ گٔے شہیٖد، أمِس باسیو اَسہِ تہِ ہیوٚت ہارُن، اَسہِ تہِ ہیوٚت۔ أمۍ دِژ کرٛٮ۪کھ، یہِ لیکھان ابن کثیر صٲبٕے، أمۍ دِژ کرٛٮ۪کھ نعرہ تکبیر۔ کٔمۍ؟ خالد بن۔ أمۍ دِژ نعرہ تکبیر۔ اتھ کیٛاہ چھُ واپس دِوان جواب؟ اللہ اکبر۔ اورٕ گوٚو اللہ اکبر، صحابو دِژ اللہ اکبر۔ یِم ہورٕ چھِنہ، یِمو تہِ دِژ کرٛٮ۪کھ نعرہ تکبیر، اللہ اکبر۔ خالد بن ولید دوٚپُن، مےٚ پیٚیہِ دستِ مُبارکہٕ منٛز تلوارٕے ؤسۍ۔ مےٚ دوٚپ، خۄدایا، مُسلمان چھا أسۍ کِنہٕ مُسلمان چھِ ہم؟ تۄہہِ چھا فِکرِ تاران؟ یورٕ گوٚو نعرۂ تکبیر اللہ، ہورٕ تہِ گوٚو نعرۂ تکبیر اللہ۔ دَپان خالد بن ولید، بہٕ گوٚوس حٲران، مےٚ دوٚپ، خۄدایا، مُسلمان چھا أسۍ کِنہٕ مُسلمان چھِ ہم؟ خالد بن ولیدن دِژ بیٛاکھ کرٛٮ۪کھ۔ یا فتح محمد رسول اللہ، یا محمد نصر اللہ، یا محمد، یا محمد نصر اللہ، یعنی محمد سُنٛد ناو آے۔ ہورٕ گٔے نہٕ محمدس متعلق کلام کینٛہہ۔ ثٲبت گوٚو محمد سُنٛد ناو ہٮ۪نہٕ وولُے چھُ مُسلمان۔ کیٛازِ نبوتس پٮ۪ٹھٕے اوس جنگ۔ توحیدس پٮ۪ٹھ اوس نہٕ جنگ کینٛہہ، خدایتس پٮ۪ٹھ اوس نہٕ جنگ کینٛہہ، رسالتس پٮ۪ٹھ اوس جنگ، نبوتس پٮ۪ٹھ اوس جنگ۔ پتہٕ ییٚلہِ لاسٹُک یِمن باسیو، اَسہِ آو ہیوٚت ہارُن خالد بن ولیدس، اَتہِ تُلُن اَتھٕ تھوٚد۔ دوٚپُن، وکان شعراہم یوم العزا یا محمدا، یا محمدا۔ دوٚپُن، اے محمد صلی اللہ علیہ وسلم، أسۍ چھِ وٕنکٮ۪ن تکلیفس منٛز، مصیبتس منٛز آے ہٮ۪نہٕ، اَسہِ کَرٮ۪کھ نہ وٕنکٮ۪ن مدد۔ فرماوان، شکست گٔے فتحس منٛز تبدیل۔ نبی مدد کرن وول، ہاے ہاے ہاے، کتہِ نہٕ مدد کرن وول، کتہِ نہٕ مدد کرن وول۔ ہر جایہِ، ہر مقامس پٮ۪ٹھ نبی پننٮ۪ن اُمتین غمخوار، غم گُسار۔ لقد جاءکم رسول من انفسکم عزیز ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔ ہے، آز چھُ سُہ نبی، ییٚلہِ کٲفِر تہِ چھِ کران غلطی، نبیَس تیٚلہِ تہِ آزوردگی گژھان۔ دَپان، واے، یِمن واتہِ تکلیف۔ یُس نبی کٲفرن ہٕنٛدِ موٗجوٗب آسہِ غمخوار، سُہ کیُتھ آسہِ مُسلمانن ہٕنٛدِ خٲطرٕ غمخوار؟ اللہ، یہِ چھُ سُہ خالد بن ولید، ییٚمۍ خالد بن ولید رومس کُن درٛاو جنگ کرنہِ، أکِس سمندرس نِش وٲتۍ۔ سمندرس نِش وٲتۍ، پانہٕ چھُ بُتھِ کمانڈ کٔرِتھ، برونٛٹھ برونٛٹھ چھُ صحابہٕ دَوان، پتٕے پہن چھُ ہنا خالد بن ولید۔ ییٚلہِ أکِس اَتھ دٔریاوس نِش وٲتۍ، صحابہٕ گٔے درس پٮ۪ٹھ کھڑا، صحابہٕ گٔے بٔٹھِس پٮ۪ٹھ کھڑا۔ خالد بن ولید رضی اللہ تعالیٰ عنہ نزدیٖک وٲتۍ۔ یِمو دوٚپ، تُہۍ کیٛازِ ٹھہرٲیوٕ؟ عرض کوٚرُکھ، سانہِ امیر المومنین، بُتھِ آس دریا، بُتھِ آس سمندر۔ خالد بن ولید، ہاے ہاے ہاے، خالد بن ولید دپان، صحابو، کود پڑو پانی میں، گُرۍ ہٮ۪تھ ؤسِو آبس منٛز۔ ہاے ہاے، یہِ ما چھِ ژٕ تہٕ بہٕ؟ خالد بن ولیدن ییٚلہِ دوٚپ، گُرۍ ہٮ۪تھ ؤسِو دٔریاوس منٛز، صحابہٕ ؤتھۍ گُرۍ ہٮ۪تھ دٔریاوس منٛز۔ تاریخ گواہ ہے، آبس ؤژھ زن تِتھ پٲٹھۍ گرد، یِتھ پٲٹھۍ سڑکہِ پٮ۪ٹھ چھُ وسان گرد۔ أکِس صحابس لٔج سمندرس منٛز منٛزس تریش۔ أمۍ پِلنوو پنُن ہچوٗ پیالہٕ اتھ سمندر کِس آبس۔ یامتھ أمۍ آبس کُن پیالہٕ پِلنوو، آبس کُن پیالہٕ یوت پِلناوُن بنایہِ گٲڈ، تٔمۍ نیوٗ پیالے۔ اپور یُتھُے وٲتۍ، اپور یُتھُے بٔٹھِس کھٔتۍ، اللہ اللہ، صحابن کوٚر عرض، یا امیر المومنین خالد بن ولید، ہتہٕ حض مےٚ حض اوس اکھ سوال اکھ۔ دوٚپُن، کیٛاہ؟ دوٚپُن، سوال چھُم یہِ، ییٚلہِ أسۍ سمندرس ٲسۍ پکان، مےٚ حض لجایہِ تریش، مےٚ حض پِلنایاو پنُن آب خٲطرٕ حٲصِل کرنہٕ خٲطرٕ پنُن ہچوٗ پیالہٕ، مگر سُہ حض نیوٗ سمندرچہِ گاڈِ۔ خالد بن ولید، اے سمندرچہِ گُستاخ گاڈ، ییٚمۍ میٲنِس صحابس نیوٗ پیالہٕ، فوراً پیالہ واپس کرو۔ گٲڈ گٔے حٲضِر، گٲڈ گٔے حٲضِر، گاڑِ ٲسس منٛز پیالہٕ سۭتۍ، اتھ منٛز آبہٕ ہنا۔ بر زبانِ حال ووٚنُن، اے خالد بن ولید، یہِ چھِ سمندرٕچ سۄ تریش یۄس زہرول آلوٗد چھِ آسان۔ امے موٗجوٗب نیوٗنس پیالہٕ۔ مےٚ دوٚپ، چٲنِس صحابس ما واتہِ تکلیف، چٲنِس یارس ما واتہِ تکلیف؟ حُکمِ الٰہی آم، مےٚ اوٚن مےٚ دِمشق کہِ ناگہٕ پٮ۪ٹھ أمِس تریش۔ یِہوٚے خالد بن ولید، یہِ دِیَکھ کرٛٮ۪کھ، وقانہ یوم اذیٰ، وقانہ شرہم یوم اذیٰ۔ یا محمدا، یا محمدا، یا محمدا۔ اے محمد، أسۍ چھِ وٕنکٮ۪ن مُصیٖبتس منٛز، أسۍ چھِ وٕنکٮ۪ن تکلیٖفس منٛز، أسۍ آیہِ آولٕنِس منٛز وٕنکٮ۪ن ہٮ۪نہٕ، اسہِ کر تہٕ مدد۔ اگر سورہ بقرس کُن، الف لامس کُن کرو نظر، برونٛٹھ تہِ ٲسۍ، حضور اوس وُنہِ دُنیاہس یِنَے، تیٚلہِ تہِ ٲسۍ کُفار، تیٚلہِ تہِ ٲسۍ وقتٕکۍ لُکھ منٛگان نبیَس تمہِ ساتہٕ تہِ مدد۔ اوے چھِ سجدٕ دِوان وقتاً فوقتاً کرٛیکھ۔ سانہِ ذمہٕ وار یا رسول اللہ، سون کر حض چار یا رسول اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب۔ تُل قلم لیکھ حض حُکمِ آزٲدی، چھم اُمید از بنیم غمن شٲدی۔ اللہ صلی اللہ علیک یا رسول وسلم علیک یا۔ أسۍ کرو اختتام۔ مُمکِن چھُ انشاءاللہ زندگٲنی اگر ٲس، پگاہ نہٕ کینٛہہ، کٲلۍ کٮ۪تھ چھُ آتھوارِ دۄہ مےٚ پروگرام جناب صٲب صورہ زیارتس پٮ۪ٹھ، ابوبکر صدیق سٕنٛدِس شان کِس سلسلس منٛزٕے۔ تہٕ اُمید چھُ تتھ مےٚ ترٛاوٕ بہٕ یہِ روشنی تہٕ أتھۍ سۭتۍ کرٕ بہٕ کنکلوٗڈ یتھ یہِ ؤنِتھ۔ حضوٗرو دوٚپ، نہ ہیوٚک مےٚ ابوبکر صدیق سُنٛد حق ہیوٚک نہٕ مےٚ نکھٕ وٲلِتھ، تہٕ نہ ہیوٚک مےٚ یہِ خۄش کٔرِتھ، نہ ہیوٚک مےٚ یہِ، أمۍ سُنٛد حق تہِ والہِ نکھٕ، أمِس کَرِ خۄش تہِ، کیٛاہ کَرٮ۪س، کِتھ پٲٹھۍ کَرٮ۪س؟ ولسوف یرضیٰ، ولسوف کیٛاہ؟ ژےٚ کَری خۄش کُس؟ یا ابوبکر صدیق، ژےٚ کَری خۄش کُس؟ کیٛازِ؟ ژےٚ خرچوتھ مےٚ پٮ۪ٹھ مال، مےٚ دِژٕتھ صحبت، میٲنِس تٲثیٖرس منٛز روٗدُکھ، ژےٚ کَری خۄش کُس؟ خۄدا۔ کِتھ پٲٹھۍ کَرٮ۪س خۄش؟ أتھۍ سۭتۍ کَرو اختتام۔ یا ابا بکر، الا ابشرک، یا ابا بکر، ابو بکر، بہٕ دِمہٕ یا بشارت، خوشخبری دِمہٕ یا؟ اورٕ ووٚتھ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، قال بلیٰ۔ ہتہٕ حض، اہن حض، تُہۍ کیٛاہ وَنان؟ اہن حض، وَن حض۔ دوٚپُس، اللہ عز و جل تجلیٰ خلائق یوم القیامہ۔ دوٚپنَس، قیامتس منٛز دی تمام پننٮ۪ن پننٮ۪ن یِم نیکوکار آسہِ، تِمن دی خۄداے سارنٕے پنٕنۍ پنٕنۍ زیارت، پنُن پنُن دیٖدار، پنُن پنُن۔ اے ابوبکر صدیق، دِم یا بشارت؟ یا رسول، ہتہٕ حض نہ، اہن حض، ادٕ کیٛاہ؟ بوٗزِو بشارت کیٛاہ چھو۔ رۄبِ کائنات دی قیامتس منٛز سارنٕے لُکن دیٖدار، نیکوکارن دی رۄبِ کائنات دیٖدار۔ مگر وارٕ تھاو ابوبکر صدیق یاد، ویتجلیٰ لک خاصہ، یُس دیٖدار ژےٚ دی، سُہ دی نہٕ کٲنٛسے۔ اللہ تعالیٰ کٔرِن نسلُک ہدایت۔ پروردگار جماعتس اصلُک ہدایت۔ اجا گۄناہ گارن سانٮ۪ن گۄناہن معٲفی۔